وٕچھِو امام حسین کِتھَے کٔنۍ علی اکبر۔ وٕچھتو سۭتۍ ہٮ۪تھ علی۔ اَدٕ بامٕنہِ خۄدا دِوان وَدنٕکۍ صدا، ووت توٚتُے شاہ پَرُو۔ یہِ نا یِہوٚے جبرائیل، یُس نا کِسایہِ تَل ژاو۔ مگر اَتہِ کیٛاہ وٕچھُن؟ دَپان اوسُس پَکھٕ وۄتھران، رَتھ چھۄکَن وۄتھران، وَلوان ژَلہِ اَطہرو۔ مگر اَتٮ۪تھ ٲس کٔمۍ سٕنٛز ضوٚرَتھ؟ کٔمۍ سٕنٛز؟ یہِ چھُنا حضرت زہرا سُنٛد لختِ جگر۔ سۄ ما ٲس زَران، بہٕ ترٛاوَن حسین فرشَس پٮ۪ٹھ۔ یِمہٕ ریزٕ ما سَننَس نوزُک بدنَس۔ مگر اَمہِ ساتہٕ کۄس آیہِ دٮ۪دِ فٲطمَس بدل؟ دَپان دٮ۪دِ فٲطمَس بدل کانہٕ کِساس تل آیس سکینہ مضطرب۔ خۄداے چھُنا بوزان؟ تہٕ جنابِ سکینہ۔ کیٛاہ ووٚننس؟ کیٛاہ ووٚننس؟ دوٚپنس، بابو، ووٚننس، میانہِ بابو، چھسے بے نقابو، کرٛوٗٹھ چھُم شامُک سفر۔ مگر عزادارانِ حسین، مےٚ چھُ امید، کانٛہہ نیرِ نہٕ پتھر۔ عزادارانِ حسین، ییٚلہِ سیدہ زینب علیا مکرمہ ییٚلہِ سۄ میدانس کُن نظر تراوان چھِ، ییٚلہِ تٔمۍ وُچھ شفق میدانس منٛز، ییٚلہِ گردِ غبار وُچھُن وۄتھان، دوٚپُن اُمہِ کلثومس، بیٚنہِ گٔے، ژٕ رٹکھ نا یِم معصوم؟ کیازِ؟ بٲے جان ڈوٚل نظرِ، بٲے جان چھُنہٕ یِوان، خبر کتھ جایہِ چھُ۔ کِتھ کٔنۍ ترٛایہِ بٲے ماجہِ علیا مکرمہ؟ بہٕ وُچھ سیوٚد ماہِ تمام خوٗنس تہٕ سیٚکہِ منٛز وۄہلان، خوٗنس منٛز غلطان۔ کیٛاہ ووٚننس؟ بوٗزتو، فقیٖرا چھا، مےٚ دی ہا خاک، سٲری وَنو خاک مٔلِتھ۔ کیٛاہ گوٚو جناب اولیاء؟ بوٗزتو، ییٚلہِ وٕچھو۔ حسینہ، از دی نا چٲنِس بٕڈِ بابس کٲنٛسہِ خبر؟ آو نا پیغمبرُن؟ اگر چون بٕڈِ باب یی ہا، سُہ کیٛاہ کرِ ہا؟ سُہ ییٚلہِ اَمہِ حالہٕ وٕچھی، کیٛاہ کرِ ہا؟ سُہ رِدا وَلہِ ہی، سیٚکہِ پٮ۪ٹھ تُلہِ ہی، چَلہِ ہی رویہِ انورُن۔ بہٕ کوٗت صبر کرٕ واے، کیٛازِ مےٚ چھُ وۄنۍ کرٛوٗٹھ سفر۔ کیٛازِ بٕڈِ بابن چھُنا ذرٕ ذرٕ سوٗنٛچمُت۔ عزادارانہِ حسین، کیٛاہ وَنان؟